چونکہ اَسہِ چھِ یوٗنِٹ چَلان اِموشَنٕز. ڈیٹ چھِ 2020 کَلاس چھُ 11th سَبجَکٹ چھُ ایٚجُکیشَن. ٹاپِک چھِ اَسہِ سِٹیپٕس ٹُو پِرٛوِنٛٹ جیلَسی. دَپان یُس یہِ أسۍ کٕم سِٹیپٕس تُلو اَتھ ییٚمہِ سۭتۍ اَسہِ جیلَسی رُکہِ. جیلَسی میٖنٕز گوٚو حسد یا ضِد, کِتھ کٔنۍ ہٮ۪کو أسۍ بَچَن منٛز رُکٲیِتھ. اَمیُک آنسَر چھِ دَ ٹیٖچٲرٕس اینٛڈ پیرَنٹٕس شُڈ ڈیولَپ سِمپیتھٹِک ایٹِچوٗڈ وایِل ڈیٖلِنٛگ وِتھ چِلڈرٛن. دَپان اَکھ ٹیٖچرَن کلاس روٗمو مٔنٛزۍ یا پیرَنٹَن ہسا پَزِ شُڈ ڈیولَپ, یِمَن ہسا پَزِ کَرُن ڈیولَپ زیادٕ کھۄتہٕ زیادٕ سِمپیتھٹِک ایٹِچوٗڈ, ہمدردانہ ایٹِچوٗڈ وایِل ڈیٖلِنٛگ وِتھ چِلڈرٛن. بَچَن سۭتۍ ییٚلہِ یِم تہِ ڈیٖل کَرَن یِمَن ہسا پَزِ سِمپیتھٹِک ایٹِچوٗڈ اَپناوُن پیرَنٹَن ٹیٖچرَن. آٹومیٹِکلی جیلَسی گژھِ دوٗر, مطلب حسد گژھِ دوٗر, ضِد تہِ گژھِ بَچَن دوٗر. آٹومیٹِکلی بَڑِ یِمَن اَکھ لَو اینٛڈ اِفٮ۪کشَن وِد دَ پیرَنٹٕس ایز ویل ایز ٹیٖچٲرٕس. دوٚیِم پویِنٛٹ چھُ دَ چِلڈرٛن شُڈ بی گِوَن اَ فِیَرلی اِکوَل ٹرٛیٖٹمٮ۪نٛٹ. دَپان ییٚلہِ کَلاس روٗمَس منٛز اَکھ اُستاد آسہِ یا پیرَنٛٹ آسَن یا بیٚیہِ کانٛہہ رِلیٹِو آسہِ, دَپان چِلڈرٛن ہَسا پَزِ گِوُن فِیَرلی اِکوَل اِکوَل ٹرٛیٖٹمٮ۪نٛٹ ہَسا پَزِ یِمَن اَسہِ کَرُن. سٲری پَزَن سٲری اِکوَل ٹرٛیٖٹمٮ۪نٛٹ, یعنی کہِ زَن أکسٕے لٮ۪ولہِ پَزِ اَسہِ یِمَن, اَکٕے لٮ۪وَل پَزِ یِمَن اَسہِ کَرٕنۍ کٲم, مطلب یِمَن پَزِ اَسہِ ہِش ٹرٛیٖٹ کَرٕنۍ سٲری. اَسہِ پَزِ نہٕ أکِس زیادٕ دیُن زیادٕ لَو کینٛہہ, بیٚکِس دِمو کَم, تِتھ کٔنۍ بَڑِ جیلَسی. بٔلکہِ اٮ۪وایِڈ کِتھ کٔنۍ گژھِ جیلَسی, سِٹیپٕس ٹُو پِرٛوِنٛٹ رُکہِ کِتھ کٔنۍ جیلَسی ییٚلہِ أسۍ اِکوَل ٹرٛیٖٹمٮ۪نٛٹ دِمو آٹومیٹِکلی پیرَنٹَس تہِ تہٕ ٹیٖچٲرٕس تہِ. حسد تہِ گژھِ دوٗر بَچَن منٛز, جیلَسی مطلب ضِد تہِ گژھِ دوٗر. ترٛیِم پویِنٛٹ چھُ پوٹِشَل ایٹِچوٗڈ آف دَ ٹیٖچٲرٕس ایٹ ویل اینڈ پیرَنٹٕس شُڈ ناٹ بی دِیَر. دَپان پوٹِشَل ایٹِچوٗڈ گژھِ نہٕ آسُن کینٛہہ. پوٹِشَل کیٛاہ گوٚو؟ 50% مطلب اوٚڑ ایٹِچوٗڈ دِمو أسۍ أکِس کُن, اوٚڑ بیٚکِس کُن دِمو نہٕ کِہیٖنۍ, بیٛاکھ کَرو نہٕ أسۍ اِگنور, تہِ گژھِ نہٕ آسُن کِہیٖنۍ. دَپان پوٹِشَل ایٹِچوٗڈ آف دَ ٹیٖچٲرٕس اینٛڈ پیرَنٹٕس شُڈ ناٹ بی دِیَر, تہِ نَسا گژھِ نہٕ آسُن کینٛہہ, بٔلکہِ گژھِ آسُن سیم ایٹِچوٗڈ وِتھ ایوری بڈی. سیم ایٹِچوٗڈ ہَسا گژھِ آسُن فار ایوری بڈی, ہر أکۍ کے لیے أکۍ ہی ایٹِچوٗڈ ہونا چاہیے آن دَ بِہاف آف چِلڈرٛن, آن دَ بِہاف آف پیرَنٹٕس, ایز ویل ایز دَ ٹیٖچٲرٕس. بیٛاکھ پویِنٛٹ چھُ دَپان اَنڈیوٗ فیورِٹِزم شون ٹُو اَ چایلڈ آر واڈ اِز باوُنٛڈ ٹُو کِرٛییٹ جیلَسی اِن اَدٲرٕس. دَپان اَنڈیوٗ فیورِٹِزم گژھِ نہٕ کَرُن کٲنٛسہِ بَچَس کَلاس روٗمَس منٛز کِہیٖنۍ, یا پیرَنٹَن پَزِ نہٕ اَنڈیوٗ فیورِٹِزم کَرُن بَچَس کِہیٖنۍ. یہِ ہَسا چھِ کَران شون ٹُو اَ چایلڈ آر واڈ اِز باوُنٛڈ ٹُو کِرٛییٹ جیلَسی اِن اَدٲرٕس. اَمہِ سۭتۍ چھِ گژھان باقٕیَن منٛز پٲدٕ اَکھ ضِد. اگر أسۍ أکِس کَرو اَنڈیوٗ فیورِٹِزم, بیٚکِس منٛز چھِ گژھان جیلَسی. لِہذا سو اِٹ شُڈ بی اٮ۪وایڈِڈ. یہِ گژھِ سورُے یُن اٮ۪وایِڈ کَرُن. نیچرٔلی ہَسا روٗد جیلَسی میٖنٕز ضِد یا حسد. یہِ حظ یِم ٲسۍ سِٹیپٕس ٹُو پِرٛوِنٛٹ جیلَسی. جیلَسی ہَسا ہیٚکہِ یِمو سِٹیپو سۭتۍ رُکِتھ. اَسہِ ہَسا پَزِ اٮ۪وایِڈ یِم چیٖز تَمام کَرٕنۍ.